اسلام علیکم ٹاٹھو بچو، وۄمید چھِ زِ تُہۍ ٲسِو صحت سلامت پنٛنٮ۪ن گَرَن منٛز، تہٕ بیٚیہِ چھِ مےٚ سٮ۪ٹھاہ خوشی گژھان زِ تۄہہِ کٔروٕ پٔتمہِ جمٲژ ہٕنٛز کامیٲبی حٲصِل تہٕ ترٛووُ قدم تۄہہِ نَیہِ جمٲژ منٛز. اَمہِ خٲطرٕ چھَس بہٕ سٮ۪ٹھاہ خۄش گژھان تہٕ خۄش آمدیٖد کَران تۄہہِ. ٹاٹھو بچو، أسۍ پَرو آز کشمیٖری، تہٕ یَتھ تُہٕنٛدِس کشمیٖری کِتابہِ منٛز چھُ اَسہِ گۄڈنیُک موضوٗع اَچھر. یِتھ کٔنۍ زَن أسۍ باقٕیَن سَبجَکٹَن منٛز اِنٛگلِش یِتھ کٔنۍ زَن چھُ اَسہِ یا اُردو چھُ، یِتھ کٔنۍ أسۍ اِنٛگلِشَس منٛز گۄڈنٮ۪تھ سِٹاٹ چھِ کَران، شروٗع چھِ کَران اٮ۪لفابِٹ سۭتۍ، لٮ۪ٹٲرسو سۭتۍ، تِتھَے کٔنۍ چھِ أسۍ کشمیٖریَس منٛز أچھِر سۭتۍ شروٗعات کَران. ییٚلہِ تہِ أسۍ کشمیٖری یَژھان چھِ ہیٚچھُن پَرُن، تہٕ تَمہِ ساتہٕ چھِ أسۍ گۄڈنٮ۪تھ سِٹاٹ کَران أچھِر. ٹاٹھو بَچو، بہٕ پَرٕ یہِ أچھِر ییٚتٮ۪ن، تہٕ تُہۍ پٔرِو مےٚ سۭتۍ سۭتۍ، تُہۍ دۄہرٲیِو مےٚ پَتہٕ پَتہٕ، تاکہِ تُہُنٛد یہِ أچھِر، یُس زَن یہِ أچھِر موضوٗع چھُ اَسہِ گۄڈنیُک، یہِ گژھِ تۄہہِ پوٗرٕ پٲٹھۍ یی تُہۍ سَمٕجھ تہٕ تُہۍ ہیٚکِو یہِ پٔرِتھ اَصٕل پٲٹھۍ. بہٕ پَرٕ ییٚتھَنَس، تُہۍ دۄہرٲیِو مےٚ پَتہٕ پَتہٕ. اَلِف، بے، پے، فا، تے، تھا، ٹے، ٹھا، جیٖم، چیٖم، چھ، ہاے، کھاے، دال، ڈال، زال، رے، ڈے، زے، ژے، سیٖن، شیٖن، سعد، زاد، تۄے، زۄے، این، گین، فے، کاف، کیف، خ، گاف، لام، میٖم، نون، واو، ہے، یے. وۄمید چھِ زِ تۄہہِ آسوٕ اَصٕل پٲٹھۍ پوٗرٕ پٲٹھۍ سَمٕجھ آمُت یہِ. آز خٲطرٕ ٲس سٮ۪ٹھاہ ییٖژاہ ہن، تہٕ ہٮ۪مو پنٛنٮ۪ن بوزَن والٮ۪ن بَچَن اِجازت. اللہ حافِظ.